مسلمان چھِ صف درست کران مسجدن منٛز اور کینٛہہ مسلمان چھِنہٕ صفٕے درست کران۔ یوٗت چھُ تضاد، اکھ مسلمان چھُنہٕ بیٚیِس مسلمان سٕنٛدِس کھۄرس سۭتۍ کھۄرٕے یژھان برداشت کرُن۔ اکھ مسلمان چھُنہٕ پنُن پھیوٚک ہٮ۪کان بیٚیِس مسلمان سٕنٛدِس پھیٚکِس سۭتۍ رلٲوِتھٕے مسلمانو۔ مگر یوٗت گژھِ نہٕ اختلافُک شکار گژھُن، یوٗت گژھِ نہٕ تضادُک شکار گژھُن۔ ژےٚ چھُتھ نہٕ امام اوٚنمُت کٲنٛسہِ مولوی صٲبس، ژےٚ چھُتھ نہٕ امام اوٚنمُت کٲنٛسہِ امام صٲبس، ژےٚ چھُتھ امام اوٚنمُت حضرت اللہ، بیٚیہِ چھُتھ اوٚنمُت پیغمبر اکرم صلی اللہ علیہ وسلم۔ تِکیٛازِ کوٚر بیان پیغمبر اکرم صلی اللہ علیہ وسلم، "اقیموا صفوفکم"، کمپلیٹ ٲسِن کرٕنۍ صفہٕ، مکمل ٲسِن کرٕنۍ صفہٕ مسلمان۔ حکم رسول صلی اللہ علیہ وسلم، "اقیموا صفوفکم"، کمپلیٹ ٲسۍزیو کرٕنۍ پنٕنۍ صفہٕ مسلمانو، "فانی اراکم وراء ظہری"، بے شک میں آپ کو اپنے پیٹھ پیچھے بھی دیکھتا ہوں۔ اتہِ چھِ گژھان مسلمان پتہٕ اختلافُک شکار۔ دپان، وٕچھ سا، فرموو پیغمبر صلی اللہ علیہ وسلمو، صف ٲسۍزیو کران کمپلیٹ۔ بے شک چھُس بہٕ پننہِ کمرٕ پٔتۍ کِنۍ تہِ آسان وٕچھان، تُہۍ چھِوا صف درست کران کِنہٕ کِہیٖنۍ نہٕ۔ وۄنۍ یُس یہِ مسلہٕ درٛاو، بے شک چھُس بہٕ وٕچھان پننہِ کمرٕ پٔتۍ کِنۍ تہِ، اتھ منٛز چھِ واریاہ مسلمان کران غلو، دپان، امیُک مطلب اوس عالم الغیب اوس پیغمبر اکرم صلی اللہ علیہ وسلم، توے ٲس تِمن پتہ لگان، یِم چھا صفہٕ پٔتۍ کِنۍ درست کران کِنہٕ کِہیٖنۍ نہٕ۔ مگر گۄڈٕنیُک حُکُم کیٛاہ اوس؟ "اقیموا صفوفکم"۔ گۄڈٕ گوٚو کھۄرس سۭتۍ کھۄر، پھیٚکِس سۭتۍ پھیوٚک رلاوُن مسلمانو، مانُن گۄڈٕ یہِ۔ تَمہِ پتہٕ وٕچھو دوٚیِم ہن اختلافس کیٛاہ چھُ حل، سُہ چھُ کوٚرمُت بیان اسلامن وِزِ وِزِ مسلمانو۔ دوٚیِم گوٚو پیغمبر صلی اللہ علیہ وسلم دوٚپ، بہٕ ہسا چھُس وٕچھان پننہِ پیٹھ پیچھے تہِ، بہٕ ہسا چھُس علم غیبُک دعویٰ کران، نعوذ باللہ، أسۍ ہٮ۪کو نہٕ یہِ ہن ؤنِتھ کینٛہہ، تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، کلام مجیدس منٛز چھُ اللہ تعالیٰ فرماوان، پیغمبر اکرم صلی اللہ علیہ وسلم چھُنہٕ پنٕنۍ مبارک زٮ۪و ہلاوان، "الا وحی یوحی"، سوائے چھُ تِمن کُن یِوان وحی، حضرت اللہ جل شانہ و جل ذکرہ، وحی یتھ یِوان جبریل علیہ الصلوۃ والسلام، پتہٕ ہیٚچھناوان پیغمبر اکرم صلی اللہ علیہ وسلم۔ مسلمان گژھن شاید اختلافُک شکار۔ مسلمانو ییٚمہِ ساتہٕ معراجس درٛاے نا، پیغمبر اکرم صلی اللہ علیہ وسلم ییٚلہِ مسجد اقصیٰ ووت نا، پیغمبر اکرم صلی اللہ علیہ وسلم ییٚلہِ معراجُک سفر واپس کٔرِتھ آے نا پیغمبر اکرم صلی اللہ علیہ وسلم، مشرکو مکہ کوٚر سوال، دوٚپُکھ، ہے، یِتھسٕے کالس منٛز کتہِ یی یہِ فلسطیٖن تہِ واتہِ یہِ؟ ستن آسمانن ہٕنٛز سیر کرِ پیغمبر صلی اللہ علیہ وسلم، بیٚیہِ واتن پنٕنۍ گرٕ، یِم چھَنہٕ بِہنہٕ لایق کتھ کینٛہہ۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وسلم گٔے کھڑا صُبنس، وَلہٕ حض ہے، دِ حض سوالن جواب۔ وَن فلسطیٖن بیت المقدس، اللہ تعالیٰ کٔرِن تتھ آزاد، بیٚیہِ کٔرِن پنٕنۍ رٲچھ تمام مسلمانن۔ وَن حض بیت المقدسس کۭتیاہ تھم یا رسول صلی اللہ علیہ وسلم، اگر تُہۍ توٚت گٔیوٕ، وَن حض تتھ کٔتۍ دروازٕ، وَن حض تتھ کۭژاہ دارِ، وَن حض تمِچ کنڈِشن کِتھ کٔنۍ، اگر تُہۍ دعویٰ چھِو کران أسۍ وٲتۍ فلسطیٖن، اَسہِ پٔر تتہِ نماز۔ کوٚر سوال، وَن حض۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وسلم، سمجھنٕچ کوٗشِش کرٕنۍ مسلمانو، تُہۍ چھِو رۄبن میانہِ کھۄتہٕ ذہین بنٲومٕتۍ۔ فرماوان پیغمبر صلی اللہ علیہ وسلم، مےٚ چھُنہٕ یادٕے اتھ مسجدِ منٛز کۭتۍ تھم، کۭتۍ دروازٕ، کمہِ قٕسمٕچ کنڈِشن ٲس مسجد شریفس۔ بہٕ گوس پشیمان پریشان، مگر رب الکائناتن کوٚر سٲلِم سیٖن مےٚ برونٛہہ کُن بیان، اور بہٕ چھُس یہِ سٲلِم سیٖن وٕچھان، بہٕ چھُس یہِ سٲلِم سیٖنری وٕچھان، یِم کران سوال، بہٕ چھُس سیٖنری وٕچھِتھ یِمن جواب دِوان۔ برونٛہہ اوس سمجھُن مُشکِل، اما کِتھ کٔنۍ آو یہِ سیٖن برونٛٹھ کُن پیغمبر اکرم صلی اللہ علیہ وسلم؟ کِتھ کٔنۍ آو یہِ مسجد شریفُک نقشے برونٛہہ کُن پیغمبر اکرم صلی اللہ علیہ وسلمس؟ مگر وٕنکٮ۪ن چھُ واریاہ آسان سمجھُن مسلمانو۔ وٕنکٮ۪ن چھُ ژےٚ میٖڈیاہُک دور، وٕنکٮ۪ن چھُکھ ژٕ واریاہ دوٗرٕچ نیوٕز برونٛہہ کنی وٕچھان موبایلہٕ کِس سکریٖنس پٮ۪ٹھ۔ رۄبس نِش چھُنہ پوٚز یِم سٲلِم دُنیا کوٚر پٲدٕ۔ ییٚمۍ یہِ سکریٖن بناوَن وول، ییٚمۍ یہِ ٹیکنالوجی بناوَن وول، ییٚمۍ تٔمۍ سٕنٛدِس ذہنس ترٛوو ژٕ کِتھ کٔنۍ بناوَکھ، ییٚمۍ زٔمیٖنَس منٛز اَمہِ خٲطرٕ مٹیٖریل دیُتُس، تُہۍ کٔرِو میون یہِ مٹیٖریل یوٗز، تُہۍ کٔرِو استعمال، تُہۍ بنٲیِو مُختٔلِف قٕسمٕچ اِنوینشن، تُہۍ کٔرِو ایجادات، تُہۍ کٔرِو ترقی، تُہۍ ؤنِو پننِس پانَس أسۍ چھِ ماڈٲرٕن زمانٕکۍ۔ ہاں؟ مگر ییٚمِس رب الکائناتس نِش یِم چیٖز چھِ آسان، تٔمِس نِش کیٛاہ مُشکِل چھُ کہِ تٔمِس چھُ سٲلِم سیٖن برونٛہہ کُن پیغمبر اکرم صلی اللہ علیہ وسلم۔ گوٚو، اَتہِ تہِ چھُ ثٲبِت نیران، آگاہی أسۍ کران پرٛٮ۪تھ وَتہِ پٮ۪ٹھ پیغمبر اکرم صلی اللہ علیہ وسلمس پیغام حضرت اللہ جل شانہ و جل ذکرہ۔ مزید مثال تیٚلہِ، کلام مجیدس منٛز کانٛہہ آیتہٕ، غالباً سورہ نور کہِ حوالہٕ آمژٕ۔ مسلمانو، حضرت عائشہ رضی اللہ تعالیٰ عنہس ییٚمہِ ساتہٕ تِمو منافقو تہمت دِژ، نعوذ باللہ، یہِ حض چھِ حسنہٕ یہِ یا رسول صلی اللہ علیہ وسلم، غلط الزامان دِتِس، مگر ربن کیٛاہ کوٚر بیان کلامس منٛز؟ یہِ چھُ پاک تہٕ منزہ، مگر دوٗر روٗدۍ أکِس رٮ۪تس 29 دۄہن پیغمبر اکرم صلی اللہ علیہ وسلم، تِم روٗدۍ سایڈس، تِمو کٔر دوٗر پنٕنۍ محبوب جگر حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ پتہٕ ییٚلہِ آیت چھِ نٲزِل گژھان، ییٚلہِ ودان چھِ سٲنۍ موج عائشہ رضی اللہ تعالیٰ اتھ رٮ۪تس، ربس چھِ منٛگان، اے رب، میانہِ خٲطرٕ کر اعلان پاک دامنی ناو الزام دِنہٕ۔ پتہٕ ییٚلہِ ربن آیتہٕ بیان کٔرۍ، گٔے پیغمبر اکرم صلی اللہ علیہ وسلم عائشہ رضی اللہ تعالیٰ عنہا، ژٕ حض چھکھ پاک دامن، چانہِ پاک دامنی اعلان کوٚر رب الکائناتن، آسمان پٮ۪ٹھ آیہِ وحی، یہِ حض چھِ پاک تہٕ منزہ۔ دوٚپنَس، بہٕ چھَس شُکُر گُزار تٔمِس رب الکائنات سٕنٛز، تٔمِس حضرت اللہ جل شانہ و جل ذکرہ سٕنٛز، یِم آیتہٕ کٔرۍ بیان، یِم پاک تہٕ منزہ دِژ بیان کٔرِتھ حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ تیٚلہِ اوس یہِ مذاق کوٚرمُت، نعوذ باللہ من غضب اللہ، یِم دَپان سٲلِم زانان چھِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ جان بوٗجھ کر کوٚرکھا حضرت عائشہ سۭتۍ مذاق؟ تیٚلہِ ٲسا پَے پیغمبر صلی اللہ علیہ وسلم؟ تَوَے چھِ أسۍ وَنان، زانان چھِ پیغمبر اکرم صلی اللہ علیہ وسلم، یِمو کھۄتہٕ ساروی کھۄتہٕ زیادٕ علم چھُ، سُہ چھُ پیغمبر اکرم صلی اللہ علیہ وسلم۔ انبیاہن چھُ اللہ تعالیٰ علمِ غیب دِوان، ییٚمہِ ساتہٕ یژھان تَمہِ ساتہٕ زٔمیٖن یاب کران، مگر کمپلیٹلی سٲلِم علم چھُ ربس پانسٕے نِش۔ سُہ چھُ آگاہی کران پننٮ۪ن انبیاہن۔ انبیاہو پتہٕ چھُنہٕ کٲنٛسہِ یِوان علمِ غیب دِنہٕ مُسلمان۔ تِکیٛازِ آز تہِ چھِ کانٛہہ مُسلمان گژھان پیٖر صٲبس نِش، مٔنٛزی تو ربن مسلہٕ یاد۔ سُہ چھُ وَنان اورے، "ہے، ژےٚ چھُے ہُہ مسلہٕ، ہے، ژےٚ چھُے یہِ مسلہٕ، ژےٚ چھے ہُہ پریشٲنی تہٕ ژےٚ چھے یہِ پریشٲنی۔" أمِس کیٛاہ وحی آیا؟ وحی چھِ زٕے قٕسٕم۔ اکھ گٔے وحی رحمانی، رب سٕنٛدِ طرفہٕ، سۄ ٲس یِوان پیغمبرن۔ پیغمبر آو آخری پیغمبر اکرم صلی اللہ علیہ وسلم، وحی ہُنٛد سلسلہٕ گوٚو بنٛد مُسلمانو۔ امہِ پتہٕ چھَنہٕ کٲنٛسہِ پَے کیٛاہ گژھِ، کیٛاہ نہٕ گژھِ۔ یِم پیشن گویی کٔر بیان پیغمبر صلی اللہ علیہ وسلم، تَمہِ مُطابق چھِ اَسہِ زندگی گُزارٕنۍ۔ تَتھ پٮ۪ٹھ چھُ اَسہِ اعتماد تہٕ اعتقاد تھاوُن۔ مگر ژےٚ چھُے پیٖر صٲب وَنان، ژےٚ چھُے ہُہ مسلہٕ، ژےٚ چھُے یہِ مسلہٕ، ژےٚ چھُے فلانی ستاوان، ژےٚ چھُے فستانی ستاوان۔ مےٚ ووٚن، وحی چھِ زٕے قٕسٕم۔ اکھ گٔے وحی رحمانی، سۄ گٔے بنٛد پیغمبر صلی اللہ علیہ وسلمس نِش، بیٛاکھ گٔے وحی شیطانی۔ یاد تھاو، أمۍ چھِ مٔکٕر مٲتھٕر کٔرمٕژ، یہِ چھُ عرض قبرِ منٛز بیوٗٹھمُت، یہِ چھُ آفتابس پرستش کرنہِ بیوٗٹھمُت، یہِ چھُ تارکن پرستش کرنہِ بیوٗٹھمُت، یہِ چھُ دٔریاوس منٛز بیوٗٹھمُت، یہِ چھُ نصب روز غلط کٲم کرنہِ بیوٗٹھمُت، نعوذ باللہ، غلط الفاظ کرنہِ بیوٗٹھمُت۔ أمِس چھِ جِن شیاطین کینٛہہ سٲتھی بنیمٕتۍ مُسلمانو۔ یہِ چھُ أمِس چانہِ غرٕچ انفارمیشن دِوان، ییٚلہِ ژٕ أمِس نِش واتان۔ نتہٕ چھُنہٕ یِتھ کٔنۍ کانٛہہ زانان اِنسانس کس کیٛاہ مسلہٕ چھُ۔ یہِ چھُ، تُہۍ چھِو پران سورہ ناس، تتھ منٛز چھُ، یہِ چھُ تُہنٛدِس دِلس منٛز ترٛاوان وسواس الخناس فی صدور الناس، تُہنٛدِس دِلس منٛز وسوسہٕ ترٛاوان، پتہٕ نیران پتھ مُسلمانو۔ تِکیٛازِ پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھُ اکھ جِن آسان گۄڈٕ پٮ۪ٹھ سۭتۍ، اینڈس تامتھ ییٖتِس کالس تٔمِس زندگی چھِ، جِن شیاطین چھِ تٔمِس سۭتۍ آسان مُسلمانو۔ یِمن چھِ آسان طویل زندگی، بیان کران علماء دین 1000 ؤری تہِ چھِ ہٮ۪کان یِمن زندگی ٲسِتھ۔ یِم ہیٚکہِ نہٕ ژےٚ بٕڈِ بب سٕنٛز سٹوری تہِ ؤنِتھ، سُہ کتھ خطرٕ شکلہٕ صوٗرتس منٛز اوس، تٔمِس کیٛاہ حساب کِتاب اوس، تٔمِس کٕم شریٖک ٲسۍ، تِکیٛازِ یہِ چھُ سٲنۍ زندگی چھِ قلیل۔ 60 یا 70 ؤری کوٚر بیان پیغمبر اکرم صلی اللہ علیہ وسلم پننہِ اُمتٕچ زندگی۔ الا اگر کانٛہہ اکھ گوٚو 100س تامتھ، یہِ کوٚر بیان پیغمبر صلی اللہ علیہ وسلم، اگر گوٚو کانٛہہ 70 ہیوٚر، سُہ گژھِ خال کانٛہہ اکھ۔ اکثرن ہٕنٛز زندگی چھو 60ن تہٕ 70ن درمیان، مگر ہُہٕنٛز زندگی چھِ 1000 ؤری۔ سُہ چھُ ژےٚ تَوَے اَمہِ قٕسمٕچ ہسٹری وَنان۔ یاد تھاو، یہِ چھُ شیطان سُنٛد پیروکار بنیومُت۔ یاد تھاو، یہِ چھُ شیطان سُنٛد پیروکار بنیومُت۔ یہِ چھُنہٕ پیٖر صٲب کینٛہہ، یہِ چھُ چٲنِس ژٮ۪ندَس زاگَن وول۔ تِکیٛازِ وحی آسہِ یِوان زٕے، اَکھ گٔے وحی رحمانی، بیٛاکھ گٔے وۄنۍ یہِ شیطٲنی تیٚلہِ مُسلمان۔ اَمہِ موٗجوٗب چھُ یِمن چیٖزن نِش چوکس روزُن، ہُشار روزُن۔ یہِ پیوٚو مےٚ یاد کہِ وحی ٲس اَکٕے، سۄ ٲس یِوان پیغمبر اکرم صلی اللہ علیہ وسلم۔ وۄنۍ کوٚر حُکم رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری حدیث نمبر 725 کھولہِ مُسلمان۔ أقيموا صفوفكم، کمپلیٹ کرن مُسلمان پنٕنۍ صف، فإني أراكم من وراء ظهري، بے شک چھُس بہٕ پننہِ کمرٕ پٔتۍ کِنۍ تہِ وٕچھان، مےٚ چھُ رۄبِ کائنات ہاوان، یِم چھا صفن منٛز بُسترگی سان آسان، کِنہٕ یِم چھِ صفن منٛز دوٗریر کران اختیار۔ مگر وٕچھتو اکھ اصحاب رسول، سٲنۍ نموٗنہٕ، یِمن خلاف مےٚ گۄڈٕ تہِ ووٚن، آز چھِ یِوان بُرٲیی، تِمن خلاف وَنُن، نعوذ باللہ من غضب اللہ۔ آز چھِ تِہنٛدِس عزتس پٮ۪ٹھ یِوان ڈاکہٕ ترٛاونہٕ، اَتھٕ تُلنہٕ، زٮ۪و تُلنہٕ، زٮ۪و چھِ یِوان تُلنہٕ تِمن پٮ۪ٹھ۔ اللہ تعالیٰ کٔرنَکھ یِمن زٮ۪وَن یا کٔرنَکھ ہدایت، نتہٕ کٔرنَکھ بٔڑِس مرضس منٛز مُلوث۔ یِم اصحاب رسول صلی اللہ علیہ وسلمن متعلق پنٕنۍ زبان درازی کرن مُسلمانو۔ وٕچھِو یِہُنٛد طریٖقہٕ، یِم کرن بیان، ییٚلہِ حُکم دیُت پیغمبر صلی اللہ علیہ وسلم، پنٕنۍ صف ٲسۍزیو درست کران۔ وكان أحدنا يلزق منكبه بمنكب صاحبه۔ اکھ مُسلمان اوس پنُن پھیوٚک رلاوان بیٚیِس مُسلمان سٕنٛدِس پھیٚکِس سۭتۍ۔ مُسلمانو، از تہِ وٕچھان مُسلمان، اکھ مُسلمان چھا بیٚیِس مُسلمان سٕنٛدِس پھیٚکِس سۭتۍ پنُن پھیوٚک رلاوان۔ وقدمه بقدمه، اکھ قدم اوس رلاوان، یعنی کہِ اکھ کھور، اکھ مُسلمان اوس پنُن کھور رلاوان بیٚیِس مُسلمان سٕنٛدِس کھورس سۭتۍ۔ یہِ کُس کران بیان؟ یِم کرن اصحاب رسول صلی اللہ علیہ وسلم بیان۔ ییٚلہِ فرموو رسول صف ٲسۍزیو کران درست، بہٕ چھُس پننہِ کمرٕ پٔتۍ کِنۍ تہِ وٕچھان، پتہٕ اوس اکھ مُسلمان بیٚیِس مُسلمان سٕنٛدِس کھورس سۭتۍ کھور تھاوان، پھیٚکِس سۭتۍ پھیوٚک تھاوان۔ ابو داؤد کہِ روایتہِ حوالہٕ آمُت، اکھ اصحاب رسول رضی اللہ عنہ کران بیان، بلکہِ أسۍ ٲسۍ کۄٹھِس سۭتۍ تہِ کۄٹھ تھاوان مُسلمانو، ییٖتۍ ٲسۍ أسۍ ٹایٹ کران مُسلمانو صف، تِکیازِ فرمووُس رسول اللہ صلی اللہ علیہ وسلم، بخاری حوالہٕ کہِ غٲلباً، اگر نہٕ تُہۍ صفن منٛز کٔرِو درستگی مُسلمانو، اگر نہٕ تُہۍ کھۄرس سۭتۍ کھۄر، پھیٚکِس سۭتۍ پھیوٚک رلٲیِو، اللہ تعالیٰ ترٛاوِ تُہنٛدٮ۪ن دِلن منٛز اختلاف، اللہ تعالیٰ ترٛاوِ تُہنٛدٮ۪ن دِلن منٛز نفاق، یعنی کہِ تُہۍ گٔژھِو اختلافٕکۍ شکار۔ اکھ مُسلمان مانہِ نہٕ ہُمِس مُسلمان سٕنٛز کتھ، بیٛاکھ مُسلمان مانہِ نہٕ ہُمِس مُسلمان سٕنٛز کتھ، سٲری گژھن تذبذبٕکۍ شکار۔ اگر تُہۍ برابر چھِو نہ یُن أکسٕے ٹریکس پٮ۪ٹھ، نماز چھِو پرٕنۍ، تیٚلہِ کٔرِو تُہۍ گۄڈٕنیتھ نماز، تکبیرِ تحریمہ پتہٕ پنٕنۍ صف درست مُسلمانو۔ یۄس